السلام علیکم دوستو، تُہُنٛد خیر مقدم چھُ یتھ نشستس منٛز. بہٕ چھُس وٕنکیٚس حظ بال ٹنگو پونٛڈ کٲجی گُنڈس منٛز، یُس زن کۄلگامیُک یہِ ایریا چھُ. ییٚتھۍ ایریاہس منٛز چھِ یِتھ کٔنۍ مےٚ پٔتۍ کِنۍ چھُ یہِ ناگ اکھ حظ یتھ زن واسن ناگ چھِ ونان. تہٕ یتھ ناگس مُتعلِق چھِ یہِ اکھ ہسٹری، یہِ چھُ دپان یہِ حظ 3 مارٕچ گژھان یہِ ناگ ییٚتہِ زن گژھان حظ، تہٕ ییٚلہِ زن أسۍ وٕچھان 7 ستمبرس تانۍ چھُ یہِ حظ بیٚیہِ پتہٕ خۄشک گژھان. پتہٕ ییٚلہِ بیٚیہِ مارٕچ چھُ یِوان، تہٕ مارچس منٛز چھُ یتھ حظ یتھ مشہور سپرنگ ہے یہاں کا کنڈ میں، اور اس جو امپورٹنس ہے میں سیدھے یہاں پر اپنے ساتھ سے جڑنا چاہتا ہوں. سر آپ کا پروگرام میں آپ سر بتائیے پس منظر آپ سے چاہتا ہوں.